8 بجہِ آو سُہ شامچہِ 4۔ پتہٕ حظ داریوس بہٕ تٔمِس پتہٕ۔ گرٕ وٲلۍ تہِ تِہِنٛدۍ وَنان تٔمِس چھُ، اَتھ چھُ پاگل۔ تٔمۍ حظ دیُت مےٚ دَکہٕ، بہٕ حظ گوس تقریٖباً 50 فُٹہٕ ڈُلہٕ۔ بہٕ ووتُس کۄلہٕ بٔٹھِس پٮ۪ٹھ۔ نٔر تہِ ہوو مےٚ تہٕ راتھ تہِ ژےٚ اَتھٕ تہِ۔ بہٕ چھُس دَپان، اَتھ پٮ۪ٹھ تُلۍتو گامہٕ وٲلۍ قدم۔ بذریعہ مولوی صٲب تہِ چھُ ییٚتٮ۪ن، اَتھ پٮ۪ٹھ تُلۍتو قدم، یہِ کٔرۍتو ختم۔ وٕچھ سا، چونکہ اگر نہٕ تِہِنٛدۍ گرٕ وٲلۍ وَنان چھِ، یہِ چھُ پاگل، تیٚلہِ نیٖہُن پاگل خان، یُس ہسا بدل کینٛہہ کانٛڈ ییٚتہِ بِچارٕ کَرِ۔ وٕچھ حظ، مےٚ ووٚنوا بار بار تۄہہِ، راتھ آو یہِ مےٚ نِش۔ مےٚ کیٛاہ ٲس أمِس ہمدردی کَرٕنۍ، مےٚ ووٚن وٕنۍ، کٲنٛسہِ ہمدردی اگر بہٕ معموٗلی ژٕ کَرَکھ یا بہٕ کَرٕ کٲنٛسہِ ہمدردی، اَتھ نیرِ 700 گنا اجر کَتہِ؟ روزِ محشرس منٛز۔ یہِ چھُ پتہٕ ییٚتہِ گژھِ ناراض۔ ژےٚ اگر شُر چھُے رٲتۍ روزان 100 رۄپیہِ دِتھ تہِ روزان چھُ۔ ہے ماسٹر جی کوٚت چھا؟ وَن سا مُشتاق، ہے وَن سا منظور صٲب۔ نوکری لٲگِتھ چھُنہٕ اللہ سُنٛد قسم، خۄداے سُنٛد رسول قسم چھُنہٕ نیٚچوٗ روزان، کوٗر روزان نوکری لٲگِتھ تہِ رٲضۍ۔ گرٕ واجنہِ 10 پَلو أنِتھ تہِ چھُنہٕ رٲضۍ۔ ژےٚ کَتہِ روزی ہمساے ییٚلہِ ژٕ یِم اِنِشیٹِوز تُلکھ، ییٚلہِ ژٕ یِم قدم تُلکھ؟ ژٕ وَن، أمِس دوٚپ مےٚ راتھ، پَگاہ حظ یی جُمعس پٮ۪ٹھ مٔشیٖد منٛز کر پانہٕ اناؤنسمنٹ۔ بہٕ چھُسو تۄہہِ بنیومُت طبیل چھُ بلاے پوٚز۔ اگر تُہۍ یژھان چھِو بیٛاکھ کَتھ تھاوو، اوترٕ ووٚن مےٚ پٔتمہِ لٹہِ، وٕنکٮ۪ن دیُت أمِس دَکہٕ أمۍ، سُہ اوسُس ژوٗر کرنہِ گوٚمُت، أمۍ ہیوٚت ناو پانے کُس۔ ییٚلہِ تُہنٛدِ اللہ تعالیٰ بچٲوِن کورِ صُبحن دی یِہوٚے ڈرٛگسہٕ وول تھپھ، تَمہِ ساتہٕ کَس یِیِو تُہۍ فریاد؟ کَس سا یِیِو؟ تۄہہِ گوٚو بوٗتھ، ژھۄپہٕ کیٛاہ چھو گژھان؟ علی کل مسئول و رعیت، تۄہہِ ما چھُو یِم بطخ سینٛژ، یہِ چھُس بہٕ بار بار وَنان۔ عبادت گٔے سۄ یۄس بیٚیِس درکار تہِ لگہِ۔ حقوق اللہ کھۄتہٕ چھُ حقوق العباد زیادٕ درجہ۔ یہِ چھُنہ ذِمہٕ دٲری سرپنچ سٕنٛز، یہِ چھُنہ ذِمہٕ دٲری مقدم سٕنٛز، یہِ چھُنہ ذِمہٕ دٲری ییٚمِس حظ چوکیدار سٕنٛز، یہِ چھُنہ ذِمہٕ دٲری ستن محلن ہٕنٛدٮ۪ن، ٲٹھن محلن ہٕنٛدٮ۪ن اِمامن ہٕنٛز۔ یہِ چھُنہ ذِمہٕ دٲری مےٚ مولوی اشرف سٕنٛز تبلیغ کرن وٲلۍ سٕنٛز۔ یہِ چھُنہ ذِمہٕ دٲری سٲنِس گامس منٛز چھُ کانٛہہ افسر مُلٲزِم، تٔمۍ سٕنٛز ذِمہٕ دٲری۔ یہِ چھُنہ ذِمہٕ دٲری اَسہِ گرٕ والٮ۪ن ہٕنٛز، کِنہٕ کانٛہہ چھُ اَمہِ